ابھی ابھی پولیس نے جسم فروشی کے کاروبار کرنے والے چند لڑکیوں کو گرفتار کیا ہے۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو پتہ زِ سرینگرس منٛز رچکھ کینٛہہ کورِ، یِم غلط آسہٕ کران، یِمو پننِس جسمس داغ دیُت، یِمو پننِس عزتس داغ دیُت، یِمو پننہِ جوٲنی داغ دیُت۔ مےٚ کھول نہٕ امہِ موٗجوٗب ویٖڈیو کینٛہہ تِکیازِ سرینگرس منٛز کوٚر کینٛہہ کوریو غلط۔ نہ، مےٚ کھول امہِ موٗجوٗب ویٖڈیو کہِ امیُک وجوہات کیٛاہ چھِ، یِم کیٛازِ چھِ غلط کرنس پٮ۪ٹھ مجبوٗر اور سٲنۍ کٔشیٖر کیٛازِ چھےٚ دۄہ کھۄتہٕ دۄہ بِگڑان۔ أسۍ ٲسۍ دپان کٔشیٖر یی دۄہ کھۄتہٕ دۄہ امن، سکوٗن، دیٖن اور اسلام گژھِ ییٚتہِ زیادٕ زیادٕ پھۄلُن، لیکن نہ چھُ ییٚتہِ اسلام پھۄلان، نہ چھُ ییٚتہِ دیٖن پھۄلان، نہ چھُ امن پھیلان اور بیٚیہِ چھےٚ دۄہ کھۄتہٕ دۄہ بے سکوٗنی گژھان۔ گۄڈٕ بوٗزِو تُہۍ امیُک وجوہات کیٛاہ چھُ، گۄڈٕ وٕچھِو تُہۍ عرفان صٲب کیٛاہ چھُ ونان۔ دیکھیے، میں آپ کو بتا دوں، کہیں نہ کہیں اس سب کے لیے ہم بھی ذمہ دار ہیں۔ سب سے پہلے شرم آتی ہے یہ سب بولنے میں ہی، لیکن شاید مجبور ہیں تاکہ کوئی کسی کو اس سے سبق مل سکے۔ لیکن شاید ہم جیسے لوگ، تمام وادی کے لوگ جو، وہ اس کے ذمہ دار ہیں، کیونکہ میں آپ کو بتا دوں، ذرائع سے ہمیں یہ خبر ملی ہے کہ ایک لڑکی نے جو ہے اس میں اپنے گھر والوں سے کہا تھا کہ میں کہیں پہ کام کر رہی ہوں، لیکن شاید فیصل، جب ایک غریب بچی جس کے پاس کوئی بھی سہارا نہ ہو، جب ہم لوگ زکوٰۃ دینا، صدقات دینا چھوڑ دیتے ہیں تو شاید پھر یہ لڑکیاں یہ سب کرنے پہ مجبور ہو جاتی ہیں۔ جی فیصل، میں آپ کو بتا دوں، شاید ہم ہی لوگ اس کے لیے ذمہ دار ہیں۔ آخر ایک غریب کی بچی جس کے پاس کوئی سہارا نہ ہو، وہ اس کے بغیر اور کچھ کام یا شاید اسے جو ہے کوئی نہ کوئی اس میں دلالی کا کام کرتا ہے، جو معصوم سی لڑکیوں کو اس جسم فروشی کے دھندے میں ملوث کراتا ہے۔ یِہوٚے کتھ ونے مےٚ راتھ تہِ، ییٚلہِ اکھ أمیٖر صدقات زکات دیُن چھُ بنٛد کران، غریٖب کوٗر چھےٚ گژھان مجبوٗر غلط قدم تُلنس پٮ۪ٹھ۔ یِم کورِ چھےٚ وٕنکیٚس رام باغ سرینگر پُلیٖس سٹیشنس منٛز بنٛد۔ اور مےٚ وٕچھ کمنٹ سیکشنس منٛز آسہٕ یِمن واریاہو لیٚکہٕ کجمژٕ، اَڑیو اوس ووٚنمُت یِمن دِیِو سا پھٲسۍ، اَڑیو اوس ووٚنمُت یِم تھٲیِو سا وُمُر جیلس منٛز۔ کمنٹ سیکشنس منٛز ؤنۍزیو تُہۍ تہِ پنٕنۍ راے، یہِ کیٛاہ چھُ گژھان کٔشیٖرِ منٛز، اَمیُک وجوہات کیٛاہ چھُ؟ یُتُے یوت ؤنۍزیو مےٚ تُہۍ اَمیُک وجوہات کیٛاہ چھِ، تُہُنٛد مایِنٛڈ کیٛاہ چھُ وَنان۔ چلو دوستو، اگر تۄہہِ وٕنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرزیو سبسکرایب۔ باقٕے اللہ حافظ۔